ٹاٹھیو بَچو، السلام علیکُم۔ اوترٕ پٮ۪ٹھ ٲس اَسہِ عیٖذ ہٕنٛز چھُٹی، أسۍ ٲسۍ پَران لداخ پٮ۪ٹھ چِٹھۍ۔ اوترٕ پوٚر اَسہِ شاے گُمپا، آز پَرو أسۍ ہیمَس گُمپا۔ یہِ چھُ لداخُک اَکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر أکِس بالہٕ دامنَس تَل اِستاد۔ اِستاد گوٚو کھڑا۔ اَتہِ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمَن پٮ۪ٹھ تیز رنٛگ کٔرِتھ مہاتما بودھ سٕنٛز تصویٖر بنٲوِتھ چھِ۔ یِمَن جنڈَن چھِ وَنان تھنکا۔ ییٚلہِ یہِ تھنکا اِستاد چھُ کرنہٕ یِوان، لامہٕ چھِ رنٛگدار پۄشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتَس منٛز پکان۔ جوٗن رٮ۪تَس منٛز چھُ اَتہِ بوٚڑ مٲلہٕ لگان۔ گوٚمپ چھُ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدما سمبھوا سٕنٛدِس زا دۄہَس، زا دۄہ گوٚو ییٚمہِ دۄہ سُہ زامُت چھُ، تٔتھۍ پٮ۪ٹھ لگان۔ ہیمَس گومپاہَس منٛز چھُ بود دھرمٕچن مۄلجن کِتابن ہُنٛد خزانہٕ۔ مۄلجہِ گٔے قۭمتی۔ اَتھ گومپاہَس منٛز چھُ موٗجوٗد موٗن چِتٕر کُل عالمَس منٛز، عالم گوٚو دُنیا، مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲدی ہٕنٛدۍ شاندار نموٗنہٕ۔ اَتھ گومپاہَس منٛز چھُ قرآن شریٖفُک اَکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ راکیش کُمارَس زِ آز گوٚو یُتُے، جلدی لیکھَے بہٕ ژےٚ چِٹھۍ منٛز باقی گوٗپھن مُتعلِق تہِ۔ ٹٲٹھۍ صٲبَس تہٕ مٔمی ؤنۍ زِ میون نمسکار۔ نمسکار گٔے سلام۔ ستمبر سوٗرِتھ ہیوٗ تَرٕ بہٕ تہِ گَرٕ۔ ستمبر سوٗرِتھ۔ سورُن کیٛاہ گوٚو؟ ستمبر سوٗرِتھ گوٚو یُتھُے ستمبر مۄکلہِ تہٕ بہٕ تہِ تَرٕ گَرٕ۔ چون یار راکیش کُمار۔ ٹاٹھیو بَچو، اَسہِ مۄکلوو آز یہِ پٔرِتھ یہِ سبق۔ اِنشاء اللہ پگاہ کَرو أسۍ اَتھ سوال جواب، بیٚیہِ چھِ اَتھ خٲلی جاے کَرٕنۍ تہٕ صُبحَس کَرو أسۍ اَمِکۍ سوال جواب۔